محکم تنزیل بعد اعوذ باللہ من الشیطان الرجیم۔ انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم آياته زادتهم ايمانا وعلى ربهم يتوكلون الذين يقيمون الصلاة ومما رزقناهم ينفقون اولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق كريم. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم آمين يا رب العالمين. محترم و مکرم علماء جمعیت، زعماء کرام، حاضرین مجلس، خواتین و حضرات، ماہ مبارک یِم عظیم اجتماعات، یِم واریاہو ؤریو پٮ۪ٹھ جمعیت اہل حدیث چھِ آمٕژ منعقد کران، موجودہ کورونائی وباہس اندر تہِ انتہٲئی احتیاطی تدابیرو سۭتۍ ییٚمیُک انعقاد، یہِ چھُ تۄہہِ مبارک اور یِمن علماء کرامن مبارک، یِمو ییٚتٮ۪تھ حٲضری دِتھ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم 11 بجے پٮ۪ٹھ وُنِس تام ییٚتٮ۪تھ بیان کوٚر۔ اللہ تعالیٰ تھٲوِن یِہُنٛد پرُن قبول اور تُہُنٛد بوزُن قبول۔ اللہ تعالیٰ دِیِن اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ الحمدللہ، مختلف موضوعاتن پٮ۪ٹھ چھِ ییٚتہِ کتھ گٔمٕژ۔ صیام تہِ آو موضوع بحث بناونہٕ، ایثار تہٕ انفاق فی سبیل اللہ، اتھ پٮ۪ٹھ تہِ آو کلام کرنہٕ۔ زکوٰۃ کِس موضوعس پٮ۪ٹھ تہِ آو تفصیل سۭتۍ کلام کرنہٕ۔ تہٕ وۄنۍ چھِ حقیقت یہِ کہِ ییٚمہِ ساتہٕ أسۍ ییٚتہِ نیرو، أسۍ گژھو حقیقی مومن بٔنِتھ نیرٕنۍ اور اللہ تعالیٰ گژھِ اَسہِ حقیقی مومن بننُک توفیق دیُن۔ یِہوٚے چھُ مقصد یِمن اجلاسن ہُنٛد، یۄس یہِ وعظ خوٲنی ییٚتہِ جٲری چھےٚ۔ اتھ چھُ فٲیدٕ تمہِ ساتن، ییٚمہِ ساتن اتھ پٮ۪ٹھ عمل سپدِ، ییٚلہِ اَمِکۍ تقاضہٕ أسۍ پوٗرٕ کرو، ییٚلہِ أسۍ امر بالمعروف تہٕ نہی عن المنکر فریضہٕ انجام دِنہٕ والٮ۪ن علماء کرامن ہٕنٛدٮ۪ن نصایحن پٮ۪ٹھ عمل پیرا سپدو۔ اور مےٚ چھِ اُمید کہِ حالانکہ وٕنکیٚنس چھِ بیٚمنہٕ چیٖز یتھ بستی اندر واریاہ لوٗکھ، أڑۍ آسن کاروبارس سۭتۍ، أڑۍ آسن گرِکٮ۪ن معاملاتن سۭتۍ، أڑۍ آسن لہو لعبس سۭتۍ وٕنکیٚس مشغول، مگر تُہۍ ژٲرِو اللہ سبحانہ و تعالیٰ ہن یتھ عظیم اجلاسس منٛز شرکت کرنہٕ خٲطرٕ۔ یہِ چھِ علامت کہِ تُہۍ چھِو خۄش نصیب، تِکیازِ اللہ سبحانہ و تعالیٰ ہن چھُ تۄہہِ تہٕ اسہِ سۭتۍ خٲرُک معاملہٕ یوٚژھمُت۔ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ ییٚمِس سۭتۍ اللہ سبحانہ و تعالیٰ خٲرُک معاملہٕ چھُ یژھان کرُن، تٔمِس چھُ دیٖنُک فہم عطا کران۔ یِم مجلس یِتھ کٔنۍ تُہۍ وٕنۍ ٲسِو بوزان، محترم و مکرم الشیخ عبداللطیف بٹ المدنی حفظہ اللہ سُنٛد تدبر قرآن، یہِ چھُ یِمن مجلسن منٛز یِتھٮ۪ن علماء راسخینن ہٕنٛدۍ مواعظ حسنہ بوٗزتھٕے چھُ انسانس دیٖنُک فہم حٲصِل گژھان۔ اور جمعیت اہل حدیث چھِ یِمنٕے مقاصدن خٲطرٕ یِم عظیم کانفرنس انجام دِوان۔ تہٕ اگر اتھ منٛز ییٖتیٛاہو لُکو منٛز اللہ سبحانہ و تعالیٰ ہن أسۍ کینٛہہ لُکھ ژٲرۍ، امیُک مطلب چھُ یتھ بٔڑِس طبقس منٛز، یتھ بٔڑِس پاپولیشنس منٛز چھِ أسۍ اللہ تعالیٰ ہن خۄش نصیب کٔرمٕتۍ۔ اور اَسہِ چھُ توفیق دیُتمُت، فہم دین خٲطرٕ کرو أسۍ یہِ دۄہ مخصص۔ مےٚ کٔر اکھ آیت کریمہ ییٚتٮ۪تھ تۄہہِ برونٛٹھ کنس تلاوت، حالانکہ وۄنۍ چھنہٕ گُنجٲیش، وقت تہِ ووت، تھکاوٹ تہِ گٔیوٕ تۄہہِ۔ رۄبِ کائنات کٔرِنو یِمن لمحاتن برکت۔ یہِ بوٗزوٕ، تتھ پٮ۪ٹھ دِنو عمل کرنُک اللہ سبحانہ و تعالیٰ توفیق۔ اور ماہ رمضانٕکۍ تقاضہٕ، صیام و قیام، انفاق فی سبیل اللہ، یِم سٲری صفات دِیِن اللہ تعالیٰ تۄہہِ اختیار کرنُک توفیق۔ اَسہِ دِیِن اللہ تعالیٰ یَتھ کُنَتھ أسۍ بُلاوان چھِ، تَتھ کُن دِیِن اللہ تعالیٰ اَسہِ گۄڈٕ پانہٕ عمل کرنُک توفیق۔ تِکیازِ نتہٕ چھُ یہِ قول اِنسانس خٲطرٕ تضاد کِس صوٗرتس منٛز، یہِ چھُ اللہ تعالیٰ رٔچھِن أمۍ سٕے خٲطرٕ حجت بنان، أمِس خلاف حجت بنان۔ اور اللہ تعالیٰ گژھِ اَسہِ تہِ تۄہہِ تَمہِ نِش رَچھُن۔ یُس آیت مبارکہ مےٚ تلاوت کوٚر، اَتھ منٛز چھُ اللہ سبحانہ و تعالیٰ فرماوان، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم آياته زادتهم ایمانا وعلی ربهم یتوکلون۔ حقیقی مومنن ہٕنٛدۍ صفات فرماوان چھِ اللہ تعالیٰ، مومن گٔے تِم، ییٚمہِ ساتہٕ اللہ سبحانہ و تعالیٰ سُنٛد ذکر چھُ تِمن برونٛہہ کنہِ کرنہٕ یِوان، تِمن چھِ تھر تھر وۄتھان رب کائنات سٕنٛدِ خوفہٕ سۭتۍ۔ ییٚمہِ ساتہٕ آیات بیناتن ہٕنٛز تلاوت چھِ یِوان کرنہٕ، ییٚتٮ۪تھ کر محترمو، سورہ بقرہٕچ آیت، یا ایھا الذین آمنوا کتب علیکم الصیام، اَمِکۍ فوائد، اَمیُک معنی، اَمِکۍ مسائل کٔرۍ یِمو بیان۔ ایمانس سپدے ہُرٮ۪ر، ایمانس سپدے زیادتی۔ یِتھے کٔنۍ چھِ اہل ایمانن ہٕنٛز شان، ییٚمہِ ساتہٕ تِمن پٮ۪ٹھ آیات بینات تلاوت چھِ یِوان کرنہٕ، زادتہم ایمانا۔ رب کائنات چھُ گوٲہی دِوان کہِ آیات بینات بوٗزِتھ، تِہنٛز تلاوت بوٗزِتھ چھُ مومنن ہُنٛد ایمان ہُران، ایمانٕچ لیول چھِ بُلند گژھان، ایمانٕچ سطح چھِ بڑان، ایمان چھُ زیادتی تہٕ نقص قبول کران، مگر تلاوت قرآن کریم، رب کائنات سُنٛد ذکر، یِم چھِ تِم اسباب یِمو سۭتۍ ایمانٕچ لیول چھِ بُلند گژھان۔ زادتہم ایمانا وعلی ربہم یتوکلون۔ حقیقی مومن، اللہ تعالیٰ سُنٛد ناو بوٗزِتھ تِمن خوف طٲری گژھان، تلاوت آیات بیناتو سۭتۍ تِہنٛدِ ایمانٕچ لیول بڑان۔ وعلی ربہم یتوکلون، بیٚیہِ چھِ حقیقی مومن پننِس ربس پٮ۪ٹھ توکل کران، بھروسہٕ کران۔ الذین یقیمون الصلاۃ، حقیقی مومن ییٚمہِ ساتہٕ نماز قائم چھِ کران۔ ومما رزقناہم ینفقون، بیٚیہِ یہِ کینٛژھا اَسہِ تِمن رزق عطا چھُ کوٚرمُت، تَمہِ منٛز چھِ تِم خرٕچ کران۔ اَتھ انفاقس پٮ۪ٹھ آیہِ متعدد تقاریر کرنہٕ، ایثارس پٮ۪ٹھ آیہِ تقاریر کرنہٕ، زکوٰۃ کِس اہمیتس پٮ۪ٹھ آیہِ کلام کرنہٕ۔ ایمان وٲلۍ چھِ تِم، ومما رزقناہم ینفقون۔ امام شنقیطی رحمۃ اللہ علیہ فرماوان، یِمو اضواء البیان تفسیر چھِ لیٚچھمٕژ، فرمو، قرآن کِس انفاقس کوٚر مےٚ غور، تدبر، مےٚ توٚر فکرِ کہِ اللہ سبحانہ و تعالیٰ چھُ ترٛٮ۪ن قٕسمہٕ کٮ۪ن انفاقن، ترٛٮ۪ن قٕسمہٕ کٮ۪ن خرٕچ کرنن کُن توجہ دیاوان اہل ایمانن ہٕنٛز۔ ترٛےٚ خرٕچ کرٕنۍ، ترٛےٚ انفاق۔ فرمووُکھ، ساروی کھۄتہٕ لۄکُٹ انفاق آو بوزنہٕ یتھ آیہِ کریمس منٛز، خذ من اموالہم صدقۃ تطہرہم وتزکیہم بہا وصل علیہم ان صلاتک سکن لہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حض یِہنٛدِ مالہٕ منٛزٕ زکوٰۃ وصوٗل۔ اتہِ چھُ صدقس مراد زکوٰۃ۔ تُہۍ رٔٹِو یِہنٛدٮ۪ن مالن ہٕنٛز زکوٰۃ۔ اور زکوٰۃُک نصاب چھُ صرف 2.5%۔ رب کائناتن چھِ انسانس واریاہ کینٛہہ، اہل خیرن واریاہ کینٛہہ خیرات، واریاہ ثروت، واریاہ دولت، واریاہ مال عطا کوٚرمُت، مگر تمہِ مالٕچ ساروی کھۄتہٕ کم مقدار یۄس وٲجب تہٕ فرض، سۄ چھِ 2.5%۔ یہِ چھِ وجوباً تہٕ فرضاً اہل اسلامن پننہِ زکوٰۃٕچ کٔڑمٕژ۔ اور شیخ شنقیطی فرماوان، یہِ چھِ انفاقٕچ ساروی کھۄتہٕ کم صورت۔ کہِ انسان کرِ اکتفا صرف فرضس پٮ۪ٹھ، اسلامُک رُکُن ادا کرنس پٮ۪ٹھ پننہِ مالُک 2.5%۔ دوٚیِم درجہٕ چھُ امہِ کھۄتہٕ تھوٚد۔ رب کائنات فرماوان سورہ بقرہس منٛز، ہدی للمتقینس منٛز، متقینن ہُنٛد حال، تتہِ تہِ چھُ فرمان، ومما رزقناہم ینفقون۔ متقینن ہٕنٛدۍ یِم صفات، اقامت صلاۃ یا ایمان بالغیب، باقی باقی صفات، تِموٕے صفاتو منٛز چھِ یہِ تہِ کہِ تِم مؤمن چھِ تمہِ مالہٕ أنٛدرٕ، یہِ مال اَسہِ تِمن عطا چھُ کوٚرمُت۔ یعنی اتہِ گژھِ نہٕ کٲنٛسہِ گُمان آسُن پننیو ڈگریو، پننیو منصبو، پننیو عہدو، پننہِ تگن گری، پننہِ ایکسپیرینس، پننیو فیکٹریو، پننیو شاپنگ مالو، یِہنٛدِ ذٔریعہٕ زیوٗن مےٚ مال۔ یہِ مال کیٛاہ چھُ میون؟ نہ، یہِ چھُ رۄبِ کائنات سُنٛد دیُتمُت۔ یہِ چھُ رۄب دِنہٕ وول۔ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ یُس اَمہِ 10% کھۄتہٕ تھوٚد درجہٕ چھُ انفاقُک، سُہ چھُ اَمہِ پتہٕ یِوان، سُہ چھُ متقیٖنن ہٕنٛز صفت، سۄ چھِ مومنیٖنِ حقیٖقیَن ہٕنٛز صفت۔ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ رۄب فرماوان، یہِ کینٛژھا اَسہِ یِمن دیُتمُت، تَمہِ منٛز چھِ خرٕچ کران، تخصیٖص آیہِ نہٕ کرنہٕ کینٛہہ۔ سُہ چھا 2.5%، سُہ چھا 1/3، سُہ چھا نٮ۪صٕف، سُہ چھا ژوٗرِم حصہٕ؟ سورُے مال حضرت ابوبکر۔ اَتھ چھُ ترٛیٚیِم درجہٕ، اَتھ کُن یِمہٕ بہٕ۔ مگر نٮ۪صٕف مال وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَس منٛز دٲخٕل، یُس حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن مثال کٔر پیش۔ حضرت عثمان غنی مالُک اکثر حصہٕ، یِتھَے کٔنۍ حضرت عثمان غنی یا باقی صحابہٕ۔ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، یہِ چھُ درجہٕ 2.5% کھۄتہٕ بوٚڑ، انفاقُک بوٚڑ درجہٕ۔ اَتھ چھَنہٕ تحدیٖد کینٛہہ، یہِ کینٛژھا رۄب توفیٖق دی۔ أڑۍ چھِ مکان کران وقف، أڑۍ چھِ دُکان کران وقف، أڑۍ چھِ یہِ حظ یہِ زٔمیٖن کنال کران وقف، اور أڑۍ چھِ 10-10 کنال کران وقف، أڑۍ چھِ رۄپیہِ لچھ دِوان، أڑۍ چھِ 10,000 دِوان، أڑۍ چھِ کرور تہِ دِوان۔ الحمدللہ، جمعیتس پٮ۪ٹھ چھِ تِم افراد تہِ یِنہٕ وٲلۍ، یِم دپان، "اسہِ ؤنِو حظ پروگرام کیٛاہ چھِ، رۄپیہِ کرور چھِ اسہِ چھِنہٕ خرٕچ کرنہٕ خٲطرٕ۔" اور تِم تہِ چھِ یِوان۔ مےٚ گوٚو تعجب اَکہِ دۄہ، شخص اکھ آو معذوٗر، مےٚ چھُ دپان، "مےٚ حظ ٲس تۄہہِ سۭتۍ کتھ کرٕنۍ۔" بہٕ ووٚتھُس، ژاس تٔمِس الگ بیٚیِس کمرس منٛز۔ مےٚ ٲس پوٗرٕ پتہ، یہِ چھُ مسکیٖن آمُت، سٲیِل آمُت، أمِس چھِ مدد ضروٗرت، تِکیٛازِ ظٲہری شکل ٲس تٔمۍ سٕنٛز ہینڈی کیپڈ۔ اور دوٚیمِس، تِمن دۄہن ٲسۍ أسۍ بناتٕچ کٲم شروٗع کٔرمٕژٕے بیمناہس منٛز، یُس ییٚتٮ۪تھ لین نمبر 4س منٛز۔ ییٚلہِ بہٕ بیٚیِس کُٹھِس منٛز ژونُس تام، تہٕ بہٕ چھُس وۄنۍ سونٛچان، یہِ آسہِ منٛدچھان لُکن پٮ۪ٹھ کَنۍ پنٕنۍ حاجت بیان کرنس۔ وۄنۍ وَنہِ یہِ مےٚ تنہٲیی منٛز، مےٚ حظ چھِ یِتھ کٔنۍ ضروٗرت، میٲنۍ ضروٗرت کٔرۍتو پوٗرٕ۔ ییٚمہِ ساتہٕ بہٕ اَتٮ۪تھ، تُہۍ ہیٚکِو میٲنۍ حالت پرٛزنٲوِتھ کہِ بہٕ کیٛاہ ذہن ہٮ۪تھ چھُس درٛامُت۔ اور ییٚمہِ ساتہٕ بہٕ أمِس یہِ بوزان چھُس، یہِ چھُ دَپان، بہٕ حظ چھُس آمُت تۄہہِ پرٛژھنہِ، تۄہہِ کٕم پروجیکٹ چھِو، تۄہہِ کٕم ضروٗریات چھِو، تۄہہِ کَتٮ۪تھ چھِ زیادٕ پونٛسَن ہٕنٛز ضروٗرت، مےٚ حظ اوس کینٛہہ خرٕچ کَرُن۔ بہٕ کیٛاہ سوٗنٛچِتھ اوسُس گوٚمُت؟ بہٕ اوسُس گوٚمُت سوٗنٛچِتھ، یہِ چھُ سٲیِل۔ اور اہلِ بیمنا، تُہۍ چھِو خۄش نصیٖب، سُہ چھُ تُہنٛزی بستی ہُنٛد، سُہ چھُ ییٚمی علاقُک۔ دوٚپُن، تۄہہِ کیٛاہ آسہِ؟ دوٚپمَس، أسۍ حظ چھِ بنات کران۔ دوٚپُن، اَدٕ تیٚلہِ مےٚ چھُ وٕنکیٚنَس یہِ ہن، یہِ رٔٹۍزیو تہٕ باقی ہن دِمہٕ بہٕ گرِ۔ پتہٕ پیوٚو واریاہ پھِرِ، کُنہِ ساتہٕ گٔے صدر صٲب، کُنہِ ساتہٕ گوس بہٕ، مُختٔلِف اوقاتو منٛز کٔر تٔمۍ مدد۔ یہِ گٔے، یہِ چھُ رۄبہٕ سُنٛد توفیٖق۔ اللہ تعالیٰ کٔمِس چھُ یژھان پننہِ دیٖنہٕ خٲطرٕ پسنٛد کرُن۔ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ یہِ چھُ اَمہِ کھۄتہٕ تھوٚد درجہٕ، یُس اِنسان لٲزمی زکوٰۃ۔ اور بہٕ وَنہٕ، قاری صٲب ٲسۍ اوترٕ أکِس کلپہِ منٛز بیان کران، دوٚپُکھ، اگر وٕنکیٚنٕکۍ لوٗکھ صرف 2.5%، یُس تِمن پٮ۪ٹھ فرض زکوٰۃ چھُ، یہِ 2.5% کڑان، اکھ چلن سٲری ادارٕ، اکھ گژھن سٲری یتیٖم تہٕ مۄنٛڈٕ، تِم گژھن آباد، مسلم ورلڈس منٛز روزِ نہٕ کانٛہہ سٲیِل۔ بالکل گژھِ سۄے صورتحال یۄس حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ سٕنٛدِس دورس منٛز گٔیے۔ مالدار ٲسۍ نیران زکوٰۃ بٲگراونہٕ خٲطرٕ، مگر بُتھِ اوس نہٕ آسان تَمیُک حقدارٕے کانٛہہ۔ مگر وٕنکیٚنَس چھِ وجہ، لوٗکھ، تِم چھِنہٕ لٲزمی زکوٰۃ پننہِ مالٕچ کڑان کینٛہہ، 2.5% صرف۔ وۄنۍ ییٚلہِ اُمتس منٛز آسان وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، اور تَمہِ پتہٕ ساروی کھۄتہٕ بُلند درجہٕ یُس ییٚتٮ۪تھ محترم مبشر صٲبن پنُن موضوع سخن بنوو، ایثار۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ پانہٕ فاقہٕ، مگر بیٚیِس دِوان۔ پانہٕ نہٕ کِہیٖنۍ، کھٮ۪نَس خٲطرٕ نہٕ کِہیٖنۍ، مگر مہمانَس کھیٛاوان۔ گَرَس منٛز نہٕ عیالَس خٲطرٕ کِہیٖنۍ، مگر یِمَن بَڑٮ۪ن بَڑٮ۪ن پروگرامَن خٲطرٕ، ضروٗرت مندَن خٲطرٕ یہِ کینٛژھا دٔستیاب سُہ خرٕچ کران، اَتھ چھِ وَنان ایثار۔ یہِ چھُ انفاقُک ساروی کھۄتہٕ بوٚڑ درجہٕ۔ اللہ تعالیٰ دِیِنو یہِ سورُے تۄہہِ پننہِ وَتہِ منٛز خرٕچ کرنُک توفیٖق۔ یُس آیتِ مبارکہ مےٚ پوٚر، اَتھ منٛز چھُ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، وَيُقِيمُونَ الصَّلَاةَ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، یِم چھِ نماز قٲیِم کران، بیٚیہِ میانہِ عطا کرِمتہِ مالہٕ منٛز چھِ خرٕچ کران۔ پتہٕ فرمان رۄبِ کائنات، أُولَٰئِكَ هُمُ الْمُؤْمِنُونَ حَقًّا، یِمے چھِ پٔزۍ پٲٹھۍ، یِمے چھِ پٔزۍ پٲٹھۍ مومن۔ تِم مومن، یِمن خٲطرٕ لَهُمْ دَرَجَاتٌ عِندَ رَبِّهِمْ، پننِس رۄبس نِش تِمن خٲطرٕ بڑِ بڑِ درجہٕ۔ وَمَغْفِرَةٌ، بیٚیہِ چھِ یِمن ایمان والٮ۪ن خٲطرٕ رۄبس نِش مغفرتُک سامان۔ وَرِزْقٌ كَرِيمٌ، بیٚیہِ چھِ رۄبِ کائناتن یِمن خٲطرٕ مُکرم، عزتہٕ وول، وقار وول، احترام وول رزق تھوٚومُت۔ سبحان اللہ، کۭژاہ بجہِ بشارت، کۭژاہ بجہِ بشارت۔ اگر أسۍ پٔزۍ پٲٹھۍ یِمن ترٛٮ۪ن ژۄن صفاتن پٮ۪ٹھ عمل پیرا سپدو، رۄبِ کائنات سانہِ حقیقی مومن آسنٕچ بشارت دِوان۔ حضرت حسن بصری رحمۃ اللہ علیہ برونٛٹھ کَنہِ آو اکھ شخص اکھ، أتی کوٚرُن عرض، اے ابو سعید، حسن بصری سٕنٛز کُنیت ٲس ابو سعید، اے ابو سعید، أَمُؤْمِنٌ أَنْتَ؟ کیٛاہ تُہۍ چھِو حظ مومن؟ یہِ چھُ عجیٖب سوال۔ کٲنٛسہِ یِتھِس ؤلِیَس، تقیَس، پرہیزگارَس، أمِس یی سوال پرٛژھنہٕ، اور یہِ چھُ تۄہہِ تہٕ اَسہِ خٲطرٕ لمحہ فکریہ کہِ حضرت حسن بصری، یِہٕنٛز تربیت صحابو کٔر، صحابیاتو کٔر، ام المؤمنینو کٔر، یِم ییٚمہِ اُمتٕکۍ بٔڑۍ عالم، بٔڑۍ زاہد، بٔڑۍ پرہیزگار، بٔڑۍ متقی ٲسۍ۔ اہل سیر ٲسۍ تِمن سید التابعین لیوٚکھمُت۔ أمِس چھُ پرٛژھن وول پرٛژھان، أَمُؤْمِنٌ أَنْتَ؟ کیٛاہ تُہۍ چھِو حظ مومن؟ اگر تۄہہِ یی سوال پرٛژھنہٕ، تُہۍ کیٛاہ دِیِو جواب؟ اگر اَسہِ یی پرٛژھنہٕ یہِ سوال، سون جواب کیٛاہ آسہِ؟ أسۍ چھا دُنیاہسٕے منٛز دِوان جنتٕچ تہِ بشارت، قبوٗلیتٕچ تہِ بشارت؟ حالانکہ یِم چھِ علمِ غٲبٕکۍ چیٖز۔ أَمُؤْمِنٌ أَنْتَ؟ حضرت حسن بصری رحمۃ اللہ علیہ، علمہٕ وٲلۍ، تقویٰ وٲلۍ، گہرٲیی وٲلۍ علمس منٛز، فرمایس، إِنْ كُنْتَ تَقْصِدُ، اگر چون مراد چانہِ سوال نِش یہِ چھُے، یُس أسۍ بچپنس منٛز ٲسۍ پران، آمنت باللہ و، تَلہٕ حظ پٔرِو سورُے۔ قٲیدٕ گوٚمُت بغدادی مٔشِتھ شاید۔ أسۍ ٲسۍ نا پران ایمان مجمل، ایمان مفصل۔ ایمان مجملس منٛز پران آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ۔ یِم کٔژ رُکُن چھِ؟ شاباش۔ یِم کَمِکۍ رُکُن چھِ؟ یِم کَمِکۍ ارکان؟ ایمانٕکۍ ارکان۔ کٔژ چھِ یِم؟ شےٚ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان، شرح کرٕ نہٕ بہٕ وۄنۍ، کیٛازِ وقت چھُ کم۔ ملٲیکن پٮ۪ٹھ ایمان، کتابن پٮ۪ٹھ ایمان، ٲخرت کِس دۄہس پٮ۪ٹھ ایمان، اور پیغمبرن پٮ۪ٹھ، امہِ برونٛٹھ ووٚن مےٚ ایمان، آسمٲنی کتابن پٮ۪ٹھ ایمان، ٲخرت کِس دۄہس پٮ۪ٹھ ایمان، تقدیٖرس پٮ۪ٹھ ایمان۔ یِم چھِ شٮ۪ن ارکانن پٮ۪ٹھ ایمان، یعنی دِلس سۭتۍ کرکھ ژٕ تسلیٖم، تصدیٖق، زیوِ سۭتۍ کرکھ اقرار، دِلہٕ سۭتۍ کرکھ تصدیٖق۔ رۄب چھُ معبوٗدِ برحق، آسمانن زٔمیٖنن ہُنٛد خٲلق تہٕ مالک، سُے نفع تہٕ نۄقصانُک مالک، اور تٔمۍ سٕے شوٗبن سٲنۍ سجدٕ، عبادت تٔمۍ سٕنٛدِسٕے دربارس، اور تس چھِ اسماء حسنیٰ تہٕ صفات علیٰ۔ پتہٕ وجود الملائکہ، یِتھ کٔنۍ کتاب و سنتس منٛز یِمن باقین ارکانن متعلق آمُت، ژےٚ چھُ تتھ پٮ۪ٹھ ایمان انُن، ژےٚ چھُ یقین تہٕ اعتقاد جازم تھاوُن۔ فرموو حضرت حسن بصری، اے سٲیِل، اگر چون مراد یِمن شٮ۪ن رُکنن پٮ۪ٹھ ایمان، فانا مؤمن، تیٚلہِ بوز جواب، بہٕ چھُس مومن۔ مےٚ چھُ یِمن چیٖزن پٮ۪ٹھ جواب کمپلیٖٹ، بہٕ چھُس مومن۔ مگر وان کنت تقصد، اگر چون مراد چھُ یِہوٚے، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم آياته زادتهم ايمانا وعلى ربهم يتوكلون، الذين يقيمون الصلاة ومما رزقناهم ينفقون، اولئك هم المؤمنون حقا۔ ان كنت تقصد هذا فلا ادري انا منهم ام لا۔ اگر ژےٚ مراد چھِ یِم مومن، تیٚلہِ ہٮ۪کَے نہٕ بہٕ ؤنِتھ بہٕ چھُسا مومن کِنہٕ نہٕ۔ فرق کیٛاہ چھِ دۄشوٕنی منٛز؟ فرق کیٛاہ چھِ دۄشوٕنی منٛز؟ شاید گۄڈٕنیُک چھُ نظریٲتی، دوٚیِم چھُ تطبیٖقی، عملی۔ یَتھ أسۍ وَنان پرٛیکٹِکل۔ گۄڈٕنیُک چھُ عقیٖدٕ، ارکانن ہُنٛد ایمان دِلس منٛز چھُ موجوٗد، مگر اَمہِ پتہٕ یِمن مُطٲبِق یۄس سانیو اعضا جوارحو سۭتۍ، عمل گژھِ آسٕنۍ۔ نٮ۪ماز چھُس بہٕ پران، مگر رۄبن کٔرما تہِ قبوٗل کِنہٕ نہ، یہِ چھُ زانان کُس؟ رۄب۔ صدقہٕ کوٚڑ مےٚ، مگر تٔمۍ کوٚرما قبوٗل؟ تِکیٛازِ اَسہِ منٛز چھِ واریاہ ریاکٲری تہِ کران۔ أسۍ چھِ لُکن ہاونہٕ خٲطرٕ تہِ واریاہ کامہِ کران۔ یا کران، نٮ۪ماز چھِ پران، مگر تِم چھَنہٕ آسان تَتھ طریٖقس مُطٲبِق، یَتھ طریٖقس مُطٲبِق تعلیٖم دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ کھٔژا یہِ ہیوٚر کِنہٕ نہٕ؟ لٲزمی طور چھِ عبادت تیٚلی قبوٗلیت موٗجوٗب ہیوٚر کھسان، ییٚلہِ تَتھ منٛز زٕ شرط آسان، اخلاص تہٕ دوٚیِم، شاباش، بہٕ پرٛژھٕ تۄہی۔ آ؟ کیٛاہ؟ نہ، نہ، یہِ نوجوان چھُنہٕ۔ سنتہ مُطابق، شاباش۔ دۄشوے دِتۍ صحیح جواب۔ یوٚتام نہٕ کُنہِ تہِ عملہِ اخلاص آسہِ، سُہ عمل آسہِ رۄب سٕنٛدِ خٲطرٕ۔ دوٚیِم چیٖز، تَتھ منٛز آسہِ موافقت آمٕژ کرنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمن سنتن، توٚتام چھَنہٕ عمل قبوٗل۔ اِنسان چھُ بظٲہِر یِم عملہٕ کران، پتہٕ رۄبس چھا قبوٗل کِنہٕ نہٕ، یہِ چھُ زانان حضرت اللہ جل شانہ۔ أسۍ چھِ کٲنٛسہِ کرِ رۄپیہِ 10 خرٕچ، أسۍ دَپان، آ، رۄبن کرٮ۪س قبوٗل۔ کٲنٛسہِ پٔر نٮ۪ماز، ہاں، رۄبن کٔرٕس قبوٗل۔ یہِ کَتہِ چھِ اَسہِ پتہ؟ أسۍ چھِ تیٚلہِ غٲبُک دعویٰ کران۔ کانٛہہ گُزریو اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز، أسۍ گٔے شہیٖد، شہیٖد سرٹِفکیٹ۔ اَسہِ چھُ وَنُن، اِنشاء اللہ شہیٖد۔ اَسہِ چھُ وَنُن، رۄب کَرٮ۪س شہادت نصیٖب، رۄب کَرٮ۪س نٮ۪ماز قبوٗل۔ یۄس یہِ گوٲہی چھِ دِوان، اَمیُک مطلب گوٚو، تُہۍ چھِو گوٲہی دِوان، یہِ ژاو جنتس۔ اور یہِ ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ، تِکیٛازِ اَتھ چھُ اَمیُک تعلق علمِ غٲبَس سۭتۍ۔ لہذا اِنسان ہیٚکہِ تَمی عملہِ ہٕنٛز گوٲہی دِتھ، یَتھ منٛز ییٚمیُک تٔمِس علم آسہِ۔ اور ییٚلہِ نہٕ علم، تیٚلہِ چھُ وَنُن، اللہ تعالیٰ زانہِ بہتر۔ عمل کھسہِ سۄے رۄب سٕنٛدِس دربارس منٛز قبوٗل گژھنہٕ خٲطرٕ، یَتھ منٛز اخلاص آسہِ، دوٚیِم کَتھ، یَتھ منٛز اتباع سنت آسہِ۔ یعنی بالفاظ دیگر، یۄس عمل شرکہٕ نِش پاک آسہِ، یۄس عمل بدعت نِش پاک آسہِ، سۄ گژھِ رۄب سٕنٛدِس دربارس منٛز قبوٗل۔ الیہ یصعد الکلم الطیب والعمل الصالح یرفعہ۔ حضرت حسن بصری، تیوٗت بوٚڑ عٲلِم تہٕ عٲبِد ٲسِتھ، مگر وۄنۍ مےٚ چھَنہٕ پتہ بہٕ چھُسا حقیٖقی مومِن۔ أسۍ تہٕ تُہۍ کَتھ شُمارس منٛز؟ أسۍ کَتٮ۪تھ چھِ؟ امام ابن الجوزی رحمۃ اللہ علیہ، 2000 کِتابہٕ لیچھمٕژ، 20,000 غٲر مُسلِم تِہنٛدِ ذٔریعہٕ ٲسۍ مُسلمان بنان، 50,000 کھۄتہٕ زیادٕ سٹوڈنٹ تیار کٔرمٕتۍ۔ اَمہِ پتہٕ چھُ پننٮ۪ن شاگردن ونان، ییٚلہِ تُہۍ محشرس منٛز وٲتِو، ییٚلہِ تُہۍ جنتس منٛز أژِو، پتہٕ ژھٲنٛڈزِہون تتہِ۔ چھِ آسان اَڑٮ۪ن علماہن، وۄنۍ لاگو أسۍ قرآن و حدیث، اَسہِ اوس اللہ تعالیٰ کٔرِنۍ مغفرت شکیل صٲبس، ناظمِ تعمیرات جمعیت اہل حدیث۔ تِم ٲسۍ واریاہ پھِرِ اُستادن ونان، دپان ٲسۍ، تُہۍ ٲسِو نیکی کٔرِتھ، تُہۍ ٲسِو جنتس منٛز وٲتِو، مےٚ تہِ کٔرۍزیو سُفٲرِش۔ بعضے ٲسۍ تِم ونان، دپان ٲسۍ، بہٕ چھُس علماہن ہٕنٛز خدمت کران، انشاءاللہ بہٕ آسہٕ اَمی سۭتۍ جنتس۔ وٕنکیٚس چھِنہٕ تِم اَسہِ منٛز، اللہ تعالیٰ کٔرِنَس جنت نصیٖب۔ رۄب کٔرِنۍ ڈاکٹر آر کے نوٗرس جنت نصیٖب۔ تِمن سارنٕے یِم اَمہِ وایرسٕکۍ شِکار گٔے، رۄبا تِمن کر شہادتُک موت نصیٖب۔ مگر أڑۍ چھِ اَمہِ موٗجوٗب وَنان، امام ابن الجوزیَن ووٚن پننٮ۪ن شاگردن، ییٚلہِ تُہۍ مےٚ ژھٲنٛڈِو جنتس منٛز، مےٚ ژھٲنٛڈزیو، اگر مےٚ لٔبِو نہٕ تتہِ، رۄبس ؤنۍزیو، رۄبا، ابن الجوزی اوس اَسہِ نصیحت کران، سُہ اوس اَسہِ توحیٖد ونان، سُہ اوس اَسہِ سنت ونان، مگر ییٚتہِ چھِنہٕ لبان، رۄبا تٔمِس تہِ کر مغفرت۔ ابن الجوزی یوٗتاہ بوٚڑ، امام حسن بصری، ییٚلہِ تِہُنٛد یوٗتاہ بجر، تہٕ أسۍ کتھ کھاتس منٛز چھِ؟ مگر تِم ٲسۍ سٲنۍ اسلاف، أسۍ چھِ تِہنٛدِس نقشِ قدمس پٮ۪ٹھ۔ رۄب چھُ دِوان اَسہِ اکھ بشارت اتھ، اگر أسۍ سۄ اختیار کرو، انشاءاللہ تُلہِ اَسہِ رۄبِ کائنات یِمن عظیٖم ہستین سۭتۍ۔ ومن یطع اللہ والرسول فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا۔ یِم اللہ تعالیٰ سٕنٛز اطاعت کرن، رسول اللہ صلی اللہ علیہ وسلم اطاعت کرن، اللہ سبحانہ و تعالیٰ تُلہِ تِمن نبیینن سۭتۍ، صدیقینن سۭتۍ، شہداہن سۭتۍ، صالحینن سۭتۍ، اور یِہٕنٛز رفاقت کۭژاہ عظیٖم چھِ، کۭژاہ رٕژ۔ اللہ تعالیٰ تُلِن اَسہِ تِمنٕے سۭتۍ۔ رۄب دِیِن اَسہِ تِہٕنٛز وَتھ اختیار کرنُک توفیٖق۔ اللہ تعالیٰ دِیِن اَسہِ صراط مستقیٖمس پٮ۪ٹھ پکنُک توفیٖق۔ رۄب العالمین کٔرِن سون دُنیا تہِ آباد، سون عقبہ تہِ آباد۔ یِمن غمن أسۍ ولنہٕ چھِ آمٕتۍ، یِمن پریشٲنین أسۍ ولنہٕ چھِ آمٕتۍ، یتھ ظُلمس تہٕ ستمس أسۍ ولنہٕ چھِ آمٕتۍ، یِمن کورونٲیی وبٲیی صورتِ حالن أسۍ دوچار، یۄس یہِ موسمی ابتری چھِ، عرشہِ وٲلِس آغس چھِ زارٕ پارٕ کران، عرشہِ والہِ آغہٕ، اسہِ پٮ۪ٹھ کر رحم، سٲنِس حالس۔